یُس نہٕ نٮ۪ماز چھُنہ ؤریَس پَران، مہ کٔرِو قۄربٲنی۔ مہ کٔرِو ضایع یِم رۄپیَس 20,000 یا 25,000 یا 30,000۔ یُس نہٕ نٮ۪ماز چھُ پَران، نٮ۪مازِ گُزار سٕنٛز قۄربٲنی کَرِ اللہ تعالیٰ قبوٗل۔ یُس نہٕ نٮ۪مازٕے پَرِ اور أمۍ سٕنٛز قۄربٲنی کِتھ پٲٹھۍ کَرِ اللہ تعالیٰ قبوٗل؟ تِکیٛازِ ییٚمہِ ساتَن تہِ أسۍ قۄربٲنی ہٕنٛدۍ مسائل وٕچھو، رۄبَن کوٚر بیان، "إن صلاتي"، میٲنۍ نٮ۪ماز، "ونسكي"، میٲنۍ قۄربٲنی، گۄڈٕ نٮ۪ماز، اَدٕ قۄربٲنی۔ رۄبَن کوٚر بیان، نبی کریم صلی اللہ علیہ وسلمن، "فصل لربك وانحر"، گۄڈٕ پٔرِو نٮ۪ماز، اَدٕ کٔرِو قۄربٲنی۔ گۄڈٕ چھِ آمٕژ مُقدم نٮ۪ماز اور اَدٕ چھِ آمٕژ قۄربٲنی۔ گوٚو، یُس وۄنۍ بے نٮ۪مٲز آسہِ، تٔمۍ سٕنٛز ییٚلہِ پتہٕ سُہ پگاہ دُعا پرِ، "إن صلاتي"، میٲنۍ نٮ۪ماز، "ونسكي"، سُہ نہٕ پرنٕے۔ اَپُز وَنان رۄبَس کہِ مےٚ پٔرٕے نٮ۪ماز، میٲنۍ نٮ۪ماز، ژےٚ نَے پٔرتھٕے۔ رمضانس پٔرِتھ کٔژتام وقت، رمضان پٮ۪ٹھ گوکھ نہٕ نوٚنُے۔ وۄنۍ چھُ جمعہ دۄہ یِوان، پٲنٛژمہِ تہِ گٔم اَکہِ خۄجہِ سٕنٛدۍ پٲٹھۍ، مےٚ پوٚرُے جمعہ، یہِ تہِ چھُنہٕ جمعہ، نہ، یہِ تہِ چھُنہٕ جمعہ کینٛہہ۔ یہِ تہِ چھُنہٕ یتھ جمعہ کٮ۪ن آدابن اندر نبی صلی اللہ علیہ وسلمو فرموو، اور أمِس میلہِ نہٕ سُہ اجر یُس ہوتٮ۪س گیٹس پٮ۪ٹھ تِم فرشتہٕ تٔمۍ سُنٛد ناو چھِ لیکھان، یِم جمعہ دۄہ مسجد منٛز دٲخل گژھن، تِتسٕے کالس، توٚتتھٕے تام، یوٚتتھ تام خطیب آسہِ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسنٕے۔ تِم چھِ ناو تٔمۍ سُنٛدُے لیکھان۔ یعنی یُس وٕنکیٚس اَژِ نا، أمۍ سُنٛد ناو یی نہٕ تَتھ کاپی منٛز لیکھنہٕ۔ ہاں، جمعہ نماز یۄس أسۍ زٕ رکعت پرو، اَمیُک اجر میلہِ، مگر یُس خطبُک اجر چھُ أکِس مُسلمانس، سُہ اجر چھُنہٕ میلان۔ اگر صحابہ یتھ زمانس منٛز یِن، پتہٕ پکن تِم یجبیرِ بازرٕ مٔنٛزۍ، پتہٕ آسہِ مغرب، پتہٕ آسہِ جمعہ، پتہٕ آسہِ فجر، پتہٕ آسہِ ظہر، پتہٕ آسہِ عشاء، اور چلان آسہِ، مگر لُکھ آسن بِہِتھ وانہٕ پینجن پٮ۪ٹھ، لُکھ آسن کاربار کران، یِہنٛدٮ۪ن نظرن تل کیٛاہ چھِ تیٚلہِ یہِ؟ "من ترك الصلاة متعمدا فقد كفر"۔ ییٚمۍ شخصن عمدن قصدن نماز ترٲو، أمۍ کوٚر کفر۔ اہل حدیثن اوس مبارک، یِم ٲسۍ نہٕ نماز ترٛاوان، مگر وٕنکیٚنٕکۍ لڑکہٕ یِم پننِس پانس اہل حدیث ونان، تِم تہِ نہٕ واللہ پانٛژھ وقت نماز پران۔ رٮ۪تھ چھُ چلان حجُک رٮ۪تھ، کیازِ تمام یِم تہِ مُسلمان یِمو حجُک ارادٕ کوٚر، کینٛہہ گٔے، کینٛہہ چھِ گژھان، کینٛہہ چھِ وُنہِ گژھنَے، مگر یِمٕے چھِ ایام یِمن منٛز أکِس حٲج صٲبس امہِ سفرِ محموٗد خٲطرٕ پنُن سامان، پنُن زادِ راہ پٮ۪وان چھُ گنٛڈُن۔ اور یِم زن امہِ خٲطرٕ مخصوٗص ایام چھِ، اگر چھِ تِم ذی الحجہس اندر چھِ، مگر ذی الحجہ برونٛٹھ چھُ ذوالقعدہ تہِ نبی علیہ الصلوۃ والسلامو فرمومُت، یہِ چھُ حرمت وول۔ ذوالقعدہ سۭتۍ سۭتۍ ذی الحجہ، ذی الحجہ پتہٕ محرم، یُس اسلٲمی کیلنڈر مطابق گۄڈٕنیُک رٮ۪تھ چھُ، سُہ تہِ چھُ حرمت وول رٮ۪تھ۔ اور بیٚیہِ چھُ رجب، یِم چھِ ژور رٮ۪تھ تِم یِم زن حرمت وٲلۍ چھِ۔ گۄڈٕنِکِس رٮ۪تس اندر چھِ أسۍ وٕنکیٚس دٲخل گٔمٕتۍ۔ اور ییٚمِکۍ تہِ گُزریو تقریباً زٕ عشرٕ، ترٛیٚیِم عشرٕ چھُ ییٚمیُک تہِ سپدیو شروع۔ تہٕ کینٛہہ ایام چھِ اَسہِ پَزِ یِمن ایامن اندر، یا یُس ذی الحجہ یِنہٕ وول چھُ، تَمہِ خٲطرٕ محنت، مشقت، گۄڈَے ارادٕ تھاوُن تیُتھ ہیوٗ کہِ أسۍ کرو تِمن ایامن اندر سُہ عمل، کیازِ تِم چھِ عظیٖم تریٖن دۄہ۔ اسلٲمی کیلنڈر مطابق چھِنہٕ تِتھۍ 10 دۄہ 355 یا 54 دۄہو منٛز قمری کیلنڈر مطابق، شمسی کیلنڈر مطابق 365 یا 60 دۄہو منٛز چھِنہٕ تِتھۍ بہتر دۄہ کٕہٕنۍ دۄہ، یِتھۍ 10 دۄہ یِم یِنہٕ وٲلۍ ذی الحجی گۄڈٕنِکۍ 10 دۄہ چھِ۔ امے حوالہٕ کرو بیان انشاء اللہ تعالیٰ کیازِ یا چھُ یہِ قرآن سۭتۍ ثٲبت، یا چھُ یہِ سُنت مبارکہٕ سۭتۍ ثٲبت۔ یِمے زٕ چیٖز چھِ سانہِ خٲطرٕ حجت، اور اتھ سۭتۍ سۭتۍ صحابہ کرامن ہُنٛد منہج، طریٖقہٕ، تِمو کیٛاہ چھُ کوٚرمُت، تی چھُ اَسہِ تہِ کرُن، تیٚلہِ سپدو أسۍ کامیاب۔ اور أسۍ چھِ ییٚمہِ مجلس ہٕنٛدِ طرفہٕ، پننہِ طرفہٕ، تُہنٛدِ طرفہٕ اللہ تعالیٰ ہس کران زارٕ پار، اے رب العالمین، أسۍ چھِ تٔمِس ٲخری نبی تہٕ ٲخری رسوٗلس پٮ۪ٹھ، یِمن پتہٕ نہٕ کانٛہہ نبی تہٕ کانٛہہ رسوٗل یِیہِ۔ اور أسۍ چھِ گُزٲرِش کران چٲنِس دربارس اندر، سانہِ طرفہٕ سوٗزِ رُدٕ قطرن تہٕ سیٚکہِ دانن برابر نبی کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ درود و سلام۔ سون ایمان تہٕ یقین چھُ یِہوٚے، ٲخری رسول، ٲخری نبی چھُ نبی محترم صلی اللہ علیہ وسلم۔ حمد و ثنا، درود و سلام پتہٕ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ اکھ آیے کریم تلاوت، یۄس آیے مبارک سورہ انعامٕچ۔ اور نبی علیہ الصلوۃ والسلامن چھُ یِوان فرماونہٕ، اگرچہ یہِ کلام اوس حضرت ابراہیم علیہ الصلوۃ والسلام، یہِ کوٚر اللہ تعالیٰ ہن قرآنس اندر کوٹ اور بیان کوٚرن نبی علیہ الصلوۃ والسلامن، فرمٲیِو حض یا رسول اللہ، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ میٲنۍ نماز، میٲنۍ قربٲنی، میون زِندٕ روزُن، میون مرُن للہ، اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یہِ آیے کریم اگر أسۍ وٕچھو، اتھ منٛز چھُ نبی علیہ الصلوۃ والسلامو اللہ تعالیٰ سٕنٛدِ حُکمہٕ یہِ فرمومُت کہِ میٲنۍ نماز، میٲنۍ قربٲنی، میون زِندٕ روزُن، میون مرُن للہ، اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ واریاہن مسائلن ہُنٛد حل چھُ قرآن مجید پانے دِوان، مگر سمجھنٕچ چھِ ضروٗرت، سمجھنٕچ چھِ ضروٗرت۔ یِم یہِ اختلاف کران چھِ، نبی صلی اللہ علیہ وسلمو چھُنہٕ انتقال کوٚرمُت، مگر تِم فرماوان، ومماتی، میون گُزرُن، یہِ تہِ رۄبہٕ سٕنٛدِ خٲطرٕ۔ اور یِم دپان، تِمن کمِچ ضروٗرت ٲس دُنیاہس منٛز، مگر فرماوان، اللہ تعالیٰ سٕنٛدِ حُکمہٕ، ومحیای، مختارِ کُل نہٕ کینٛہہ، بلکہِ ومحیای، میٲنۍ زندگی، یہِ سٲرٕے چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ قربٲنی ہُنٛد ایام چھِ انشاءاللہ یِنہٕ وٲلۍ، امہِ حوالہٕ کرو بیان قربٲنی متعلق کہِ از چھِ مُسلمان کینٛہہ جانور مٔلۍ ہٮ۪وان، ارادٕ چھُ مٔلۍ ہٮ۪نُک۔ اسہِ پزِ خیال تھاوُن، کیٛاہ چھُ اسہِ امہِ برونٛٹھ کرُن، تیٚلہِ کرو أسۍ قربٲنی، تیٚلہِ کرِ اللہ تعالیٰ قربٲنی سٲنۍ قبوٗل۔ ییٚتہِ عبادت أکِس اِنسان سٕنٛز قولی چھِ، ییٚتہِ اِنسان سٕنٛز عبادت فعلی چھِ، ییٚتہِ اِنسان سٕنٛز عبادت قلبی چھِ، تتہِ چھِ عبادت مٲلی تہِ آمٕژ بیان کرنہٕ۔ یۄس تہِ تُہۍ مٲلی عبادت کٔرِو، یہِ مٲلی عبادت تہِ گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یعنی مالی عبادت چھِ یہِ کہِ تُہۍ أنِو مال اور صحیح طریٖقہٕ، صحیح وتن اندر خرچاوُن اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ قربٲنی اگر أسۍ کرو، مقصد و مدعا کیٛاہ چھُ؟ کیٛازِ چھِ أسۍ یہِ قربٲنی کران؟ اتھ منٛز کٕم حکمت چھِ؟ دین اسلامس اندر چھُنہٕ سُہ کانٛہہ مسلہٕ، سُہ کانٛہہ حُکم یتھ منٛز نہٕ رب العالمینن کانٛہہ نتہٕ کانٛہہ حکمت آسہِ تھٲومٕژ۔ وۄنۍ چھِ کینٛژن احکاماتن ہٕنٛز، کینٛژن فرمانن ہٕنٛز، کینٛژن عباداتن ہٕنٛز حکمت ظٲہِر اور کینٛژن عباداتن ہٕنٛز حکمت چھِ پوشیدٕ اللہ تعالیٰ ہن تھٲومٕژ۔ اگر أسۍ وٕچھو قربٲنی ہٕنٛز حکمت، اتھ منٛز کیٛاہ چھُ؟ سُہ چھُ واضح۔ امہِ سۭتۍ چھُ أکِس انسانس اللہ تعالیٰ سُنٛد تقرب حٲصِل گژھان، رب العالمینس قریب چھُ اکھ بندٕ گژھان۔ مال کوٗتاہ چھُ اکھ انسان خرچاوان؟ واریاہ زیادٕ۔ ییٚلہِ کہِ أسۍ زن وٕچھان چھِ، فضولیاتن اندر چھُ اکھ انسان مال بے شمار خرچاوان۔ انسان چھُ کُنہِ ساتہٕ مال تیوٗت خرچاوان غلط وتن اندر، مگر أمِس چھُنہٕ یہِ تمیٖزٕے آسان، اتھ ما لگہِ مےٚ پگاہ حساب۔ انسان چھُ مال خرچاوان تیوٗت زیادٕ یُس أمِس فضوٗل خرچی اندر چھُ یِوان، مگر أمِس چھَنہٕ پتہٕے اما بہٕ ما چھُس شیطان سُنٛد بوے بنان۔ کیازِ فضوٗل خرچی کرن وول بنوو اللہ تعالیٰ ہن، سُہ ہسا چھُ شیطان سُنٛد بوے۔ اور یِتھے پٲٹھۍ چھُ أکِس مُسلمان سٕنٛدِ خٲطرٕ یہِ سونٛچُن، ییٚتہِ بہٕ تکلیفس پٮ۪ٹھ کٹھ چھُس ماران، ژھاوُل چھُس ماران، رۄپیہِ لچھ چھُس دِوان، مگر تمہِ وِزِ ییٚلہِ مےٚ مُصیبت چھُ یِوان، بہٕ کیازِ کرٕ نہٕ یِم شرعی قربٲنی، شرعی نیاز، شرعی مال خرچاوُن اللہ تعالیٰ سٕنٛدِ وتہِ منٛز؟ اگر نہٕ بہٕ سُہ خرچاو، رۄب چھُو تۄہہِ بیٚیہِ طرفہٕ پتہٕ چھیٖنان۔ مگر أکِس انسانس چھُنہٕ سُہ سمجھ یِوان کینٛہہ، أکِس انسانس چھُنہٕ سُہ فکرِ تران کینٛہہ۔ کاش کہِ أمِس ترِ ہا فکرِ، مےٚ کتٮ۪س گوٚو خطا، مےٚ کتٮ۪س گٔے غلطی۔ ییٚلہِ سلفن منٛز کانٛہہ تِمن نۄقصان اوس گژھان، تِمن کانٛہہ تکلیف اوس واتان، تِم ٲسۍ دپان، کتٮ۪س تام چھُ اسہِ خطا سپدیومُت، کتٮ۪س تام چھِ اسہِ نافرمٲنی گٔمٕژ، کتٮ۪س تام چھِ اسہِ غلطی گٔمٕژ، تمہِ وجہ سۭتۍ چھُ اسہِ ییٚتٮ۪س یہِ تکلیف ووتمُت۔ مثال کے طور پر قاضی شرعی رحمت اللہ علیہ، أمی وُچھ اکہِ لٹہِ پنُن شاگرد یا أمۍ سٕنٛدِس شاگردس یا أمِس اوس پھٮ۪پھُر درٛامُت اتھس۔ دوٚپنس کہِ اے میانہِ اُستاد، یہِ کیٛاہ چھُے ژےٚ یہِ پھٮ۪پھُر؟ یہِ کمہِ سۭتۍ درٛاوُے؟ دوٚپنس، ژٕ چھُکھ وٕچھان، گۄناہ گٔے تیٖتۍ، گۄناہن ہُنٛد یُس ظٲہِر گوٚو، سُہ گوٚو میٲنِس جسمس پٮ۪ٹھ۔ یہِ چھِم گۄناہ اور تمہِ کُے سزا دیُتُم اللہ تعالیٰ ہن، مےٚ درٛاو پھٮ۪پھُر۔ أسۍ کیٛاہ دَپو؟ یہِ چھُ کھوٗژمُت۔ أسۍ کیٛاہ دَپو؟ أمِس گوٚو انفیکشن۔ أسۍ کیٛاہ دَپو؟ أمِس گوٚو یہِ چیٖز۔ سلف ٲسۍ پننِس خطاہس کُن کانٛہہ تہِ یُس تِمن تکلیف اوس واتان، دَپان ٲسۍ، اَسہِ چھِ شاید نافرمٲنی گٔمٕژ، اَوٕ موٗجوٗب گوٚو یہِ اَسہِ یہِ تکلیف اظہار۔ حضرت اسماء رضی اللہ تعالیٰ عنہا، أمِس ذات نطاقین آو وننہٕ لقب۔ ہجرت کِس موقعس پٮ۪ٹھ ییٚمۍ پنُن ڈُپٹہٕ ژوٚٹ اور امہِ پتہٕ کٔرِن زٕ حصہٕ اتھ، اکہِ سۭتۍ کوٚرُن تتھ مالس گنٛڈ، تتھ سٔتس، تِمن پونٛسن، تِمن دینارن، تتھ آبس دٔج ؤلِتھ دیُتُن نبی علیہ الصلوۃ والسلامن، بیٚیہِ پننِس بابہٕ صٲبس ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ ہجرت تِمو کٔر۔ یِتھِس مقامس پٮ۪ٹھ یۄس ساتھی آسہِ بنیمٕژ، یۄس معاون آسہِ بنیمٕژ، أمِس کُس عظیٖم اجر آسہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ بیٚیہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہا سٕنٛز دۄختر، عظیٖم تریٖن شخص سٕنٛز دۄختر، عظیٖم تریٖن دۄختر، أمِس اوس اکثر کلس کران تکلیف۔ پتہٕ ٲس کلس تھپھ کٔرِتھ ونان، ہاے اسما، ییٚمہِ تکلیفٕچ ژٕ مستحق ٲسٕکھ، رۄبن چھُے وُنہِ تہِ رحم کوٚرمُت، سُہ تکلیف چھُنہٕ چٲنِس جسمس پٮ۪ٹھ نمودار سپدان کینٛہہ، وُنہِ چھُے ژےٚ کلہٕ دودٕے ہوت۔ اے پانہٕ امہِ کھۄتہٕ زیادٕ مستحق ٲسٕکھ ژٕ سزہٕچ، رب العالمین چھُے مہربان۔ یِتھۍ ٲسۍ سلف، یِتھۍ ٲسۍ صحابیات، یِتھۍ ٲسۍ صحابہ، یِتھۍ ٲسۍ امامان دین۔ مگر آز کیٛاہ چھِ أسۍ دپان؟ ہُمِس سۭتۍ، ییٚمِس سۭتۍ، ییٚمِس سۭتۍ۔ مُسلمان گژھِ ہمیشہِ دپُن، اگر أمِس کانٛہہ مُصیبت، غم واتہِ، یہِ دپہِ تمہِ بدل، دپہِ کہِ یہِ چھُ مےٚ شاید گۄناہ، خطا، اللہ تعالیٰ چھُ مےٚ ناراض، مےٚ چھِ یِم چیٖز گژھان۔ تتھ پزٮ۪س معٲفی منٛگٕنۍ، رۄبس پزٮ۪س دعا کرُن، بڑیو آزمٲیشو نِش، بڑیو مصیبتو نِش، بڑیو غمو نِش دِزِ مےٚ نجات، اے رب العالمین۔ اور قربٲنی یۄس أسۍ کرو، جانور انو مٔلۍ، کمہِ خٲطرٕ انو؟ ریا چھُنہٕ، ہاو باو چھُنہٕ، بدل کانٛہہ چیٖز چھُنہٕ، بلکہِ یہِ کرو أسۍ رب العالمین سٕنٛدِ رضا خٲطرٕ۔ کیازِ یۄس مےٚ آیت ؤنۍ، "ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین"۔ دوٚیِم، کیازِ چھِ أسۍ قربٲنی کران؟ أسۍ چھِ کران یہِ ابراہیم علیہ الصلوۃ والسلام سُنٛد سُنت زِندٕ۔ قربٲنی چھِ أسۍ کران ابراہیم علیہ الصلوۃ والسلام سُنٛد سُنت زِندٕ۔ یہِ چھِ لۄکٕٹ کتھ، یہِ چھُ آسان وٕنکیٚس ونُن، 50,000، 30,000 جانور انُن، مگر ابراہیم علیہ الصلوۃ والسلام سٕنٛز قربٲنی، تِہنٛز زندگی ٲس سٲرٕے قربٲنی۔ امام الموحدین، تمام موحدن ہُنٛد، توحید پسندن ہُنٛد امام حضرت ابراہیم علیہ الصلوۃ والسلام، ییٚمۍ پنُن مُلک ترٛوو، ییٚمۍ پنُن مول موج ترٛوو، ییٚمۍ پنُن خاندان ترٛوو، ییٚمۍ پنُن علاقہٕ ترٛوو، ییٚمۍ تمام ترٛوو، بلکہِ ییٚمۍ تتھ بے آب غیا وادی اندر پنُن یہِ نوزائید بچہِ تہٕ پنٕنۍ خاندارِنۍ ترٛٲو، اور پتہٕ ییٚلہِ بالغ سپدیو، رۄبہٕ سٕنٛدِس حُکمس پٮ۪ٹھ چلٲوٕن شراکھ تہِ یا تیٲری تہِ کٔرٕن، مگر اللہ تعالیٰ ہن فرمووُس، "یا ابراہیم قد صدقت الرؤیا"، اے ابراہیم، ژٕ حض گوکھ کامیاب پننِس خوابس اندر، پننِس امتحانس اندر۔ "وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ"۔ ییٚلہِ تہِ اَسہِ اللہ تعالیٰ فرماوان، ییٚلہِ تہِ اَسہِ ابراہیم علیہ الصلوۃ والسلام آزمو، امتحان کوٚرُس، ہمیشہِ گوٚو کامیاب، ہمیشہِ گوٚو پاس، ہمیشہِ گوٚو کامیاب و کامران ابراہیم علیہ الصلوۃ والسلام۔ سُے سُنت چھِ أسۍ از یاد پاوان اور تمے سُنت خٲطرٕ چھِ از مسلمان تیٲری کران۔ نمبر 3، قربٲنی ہُنٛد یُس زن اتھ منٛز حکمت چھِ، سُہ گوٚو اہل و عیال، پنٕنۍ اولاد کھیاوناوٕنۍ تہٕ چاوناوٕنۍ، پنٕنۍ عیال کھیاوناوُن تہٕ چاوناوُن رٕتِس طریٖقس اندر امہِ قربان مازٕ منٛز، اور بیٚیہِ غریٖب، مسکیٖن، یتیٖم، ہمدرد، محتاج، ہمساے، رشتہٕ دار، تِم تہِ کھیاوناوٕنۍ تہٕ چاوناوٕنۍ۔ یِم چھِ حکمت اللہ تعالیٰ ہن یا نبی صلی اللہ علیہ وسلمو بیان کوٚرمُت۔ اور سۭتۍ امہِ سۭتۍ کٔرِو تُہۍ اللہ تعالیٰ سُنٛد شُکُر۔ یہِ چھُ مٲلی شُکُر، کیازِ قربٲنی ہٕنٛدیو مقاصدو اندر چھُ اکھ مقصد یہِ تہِ، یہِ انسان گژھِ اللہ تعالیٰ سُنٛد شُکُر گُزار بنُن۔ اللہ تعالیٰ فرماوان، "فَكُلُوا مِنْهَا وَأَطْعِمُوا الْقَانِعَ وَالْمُعْتَرَّ كَذَلِكَ سَخَّرْنَاهَا لَكُمْ لَعَلَّكُمْ تَشْكُرُونَ"۔ سورہ حج، آیت نمبر 17۔ اللہ تعالیٰ فرماوان، امہِ مازٕ منٛز کھیٚیِو تُہۍ، امہِ قربان چاروایہِ منٛز کھیٚیِو تُہۍ، "وَأَطْعِمُوا الْقَانِعَ"، بیٚیہِ کھیاونٲیہُکھ تِم یِم نہٕ سوال چھِ ہٮ۪کان تُہۍ کٔرِتھ کینٛہہ، یا یِم تُہۍ سوال چھِ کران، منٛگن والٮ۪ن تہِ دِیِو، نہ منٛگن والٮ۪ن تہِ دِیِو۔ یِم تۄہہِ منٛگن، "اَسہِ دیٖتو قربان ماز منٛز اکھ پھوٚلا"، تِمن تہِ دِیِو۔ یِم نہٕ منٛگن، تِمن تہِ دِیِو۔ اَسہِ کیٛاہ دوٚپ؟ ہُمۍ اوٚن یورٕ واپس، ہُمۍ دیُت یورٕ واپس۔ اگر أسۍ تَمے گرٕ کِنۍ نیرو، یعنی زٕ گرٕ چھِ لرِ لوٚر، أکِس دِمو، بیٚیِس دِمو نہٕ کینٛہہ، تقریباً چھِ گیٹ تہِ اَکوے۔ کیٛازِ دیُتُتھ نہٕ ژےٚ ہُمِس، دیُتُتھ ییٚمِس دیُتُے نہٕ؟ کیٛازِ کہِ أمۍ اوٚن اورٕ راتھ، از دیُتُس مےٚ یورٕ۔ ادلے کا بدلہ۔ نہ، اللہ تعالیٰ چھُ اَسہِ فرماوان، "فَكُلُوا مِنْهَا وَأَطْعِمُوا الْقَانِعَ وَالْمُعْتَرَّ"۔ اکھ دِیِو تُہۍ تٔمِس یُس تۄہہِ منٛگہِ، بیٚیہِ دِیِو تُہۍ تٔمِس یُس نہٕ تۄہہِ منٛگہِ۔ یہِ کیٛاہ ضروٗری چھُ اَسہِ اَنہِ کانٛہہ، أسۍ دِمو تٔمِس بیٚیہِ یورٕ واپس؟ ضروٗری کیٛاہ چھُ؟ ہاں، ٹھیٖک چھُ، یُس تۄہہِ ہدیہِ دِیہِ، یورٕ تہِ ٲسۍزیو ہدیہِ دِوان۔ اگر وۄنۍ کُنہِ ساتن، مثال، کٲنٛسہِ چھُ ہکھُر، أمِس چھُ بوٚڑ جانور، أمِس گوٚو مُمکِن، أمۍ بٲگروو واریاہس، بیٛاکھ مُسلمان چھُ، أمِس چھُ کَٹھ، أمِس چھُ بِچارَس پَتہٕ یُس أمِس اورٕ تہِ چھُ یِوان، حالانکہِ أمِس اوس نہٕ اَمہِ منٛز یہِ دیُن، یہِ اوس أمِس پانَس آمُت، یہِ اوس أمِس پانَس کھیوٚن، یہِ اوس أمِس پننِس اہل و عیالَس دیُن۔ أسۍ کیٛاہ چھِ کران؟ دَپان، اَسہِ اَنیٛاو کَٹھ، سُہ پوٗشی نہٕ، وۄنۍ اورٕ ناٹہٕ پھوٚل یِوان، وۄنۍ اورٕ ماز پھوٚل یِوان، وۄنۍ اورٕ قۄربان چاروٲے سُنٛد کانٛہہ دِوان اَسہِ تحفہٕ، أسۍ چھِ تُلان یہِ یِتھَے پٲٹھۍ واپس، بران زٲنہِ تہٕ بٲگراوان یہِ تہِ۔ ہٮ۪کو بٲگرٲیِتھ، مگر اصل چھُ کہِ تۄہہِ چھُ تَمہِ منٛز بٲگراوُن، تۄہہِ چھُ تَمہِ منٛز لوٗکن دیُن یۄس تۄہہِ قۄربٲنی کٔرِو۔ تَمہِ منٛز چھُ اَسہِ حُکُم آمُت، تُہۍ کھیاونٲیہُکھ، تُہۍ کھیٚیِو، تُہۍ تھٲیِو جمع، مگر کَمہِ منٛز؟ یُس تۄہہِ پانہٕ کوٚروٕ۔ لہذا اگر کمنٕے تہِ پوشہِ، ضروٗری چھُنہٕ کہِ أسۍ واتناوو تِمن سارنٕے تام یِمو اَسہِ دیُت۔ اگر مُمکِن گژھِ تہٕ دِمہوکھ، اگر نہٕ گژھِ، ضروٗری چھُنہٕ کینٛہہ، فرض چھُنہٕ کینٛہہ، واجب چھُنہٕ کینٛہہ، نہ۔ اور قۄربٲنی متعلق یُس زن نبی کریم صلی اللہ علیہ وسلم آو فرماونہٕ، "فصل لربك وانحر"، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ پٔرِو نماز، بیٚیہِ کٔرِو قۄربٲنی۔ بہٕ وَنہو ریشَس تھپھ کٔرِتھ، یُس نہٕ نماز چھُنہ ؤریَس پران، مہ کٔرِو قۄربٲنی، مہ کٔرِو ضایع یِم رۄپیَس 20,000 یا 25,000 یا 30,000۔ یُس نہٕ نماز چھُ پران، نماز گُزار سٕنٛز قۄربٲنی کرِ اللہ تعالیٰ قبوٗل۔ یُس نہٕ نمازٕے پرِ اور أمۍ سٕنٛز قۄربٲنی کِتھ پٲٹھۍ کرِ اللہ تعالیٰ قبوٗل؟ تِکیٛازِ ییٚمہِ ساتَن تہِ أسۍ قۄربٲنی ہٕنٛدۍ مسائل وٕچھو، رۄبن کوٚر بیان، "ان صلاتی"، میٲنۍ نماز، "ونسکی"، میٲنۍ قۄربٲنی، گۄڈٕ نماز، ادٕ قۄربٲنی۔ رۄبن کوٚر بیان، نبی کریم صلی اللہ علیہ وسلمان، "فصل لربک وانحر"، گۄڈٕ پٔرِو نماز، ادٕ کٔرِو قۄربٲنی۔ گۄڈٕ چھِ آمٕژ مقدم نماز اور ادٕ چھِ آمٕژ قۄربٲنی۔ گوٚو، یُس وۄنۍ بے نمٲز آسہِ، تٔمۍ سٕنٛز ییٚلہِ پتہٕ سُہ پگاہ دُعا پرِ، "ان صلاتی"، میٲنۍ نماز، "ونسکی"، سُہ نہٕ پرنٕے۔ اپُز ونان رۄبس کہِ مےٚ پٔری نماز، میٲنۍ نماز، ژےٚ نے پٔرتھٕے۔ رمضانس پٔرِتھ کٔژتام وقت، رمضان پٮ۪ٹھ گوکھ نہٕ نوٚنُے۔ وۄنۍ چھُ جمعہ دۄہ یِوان، 5 مِنٹہِ گٔم 1، خۄجہِ سٕنٛدۍ پٲٹھۍ، مےٚ پوٚرُے جمعہ، یہِ تہِ چھُنہٕ جمعہ، نہ، یہِ تہِ چھُنہٕ جمعہ کینٛہہ۔ یہِ تہِ چھُنہٕ یتھ جمعہ کٮ۪ن آدابن اندر نبی صلی اللہ علیہ وسلمو فرموو، اور أمِس میلہِ نہٕ سُہ اجر یُس ہوتٮ۪س گیٹس پٮ۪ٹھ تِم فرشتہٕ تٔمۍ سُنٛد ناو چھِ لیکھان، یِم جمعہ دۄہ مسجد منٛز دٲخل گژھن، تِتسٕے کالس، توٚتتھٕے تام، یوٚتتھ تام خطیب آسہِ خطبہ ہیٚرِ پٮ۪ٹھ کھسنٕے۔ تِم چھِ ناو تٔمۍ سُنٛدُے لیکھان۔ یعنی یُس وٕنکٮ۪س اَژِ نا، أمۍ سُنٛد ناو یی نہٕ تَتھ کاپی منٛز لیکھنہٕ۔ ہاں، جمعہ نماز یۄس أسۍ زٕ رکعت پرو، اَمیُک اجر میلہِ، مگر یُس خطبُک اجر چھُ أکِس مُسلمانَس، سُہ اجر چھُنہٕ میلان۔ اَسہِ پَزِ بڑٕ ہُشیار روزُن اَتھ بارَس منٛز۔ یہِ چھُ حنفی، شافعی، مالکی، سُہ ترٛٲیِو تُہۍ سایڈَس۔ حُکُم، حُکُم اللہ تعالیٰ سُنٛد۔ یہِ حُکُم چھُ حنفیَس، یہِ حُکُم چھُ ہر کُنہِ مسلک کِس أکِس شخصس، اہل حدیث آسہِ، جماعت اسلامی آسہِ، یہِ نہٕ لاش أکِس تِمن 15 مِنٹن، 20 مِنٹن تہِ بیٚیہِ خطبہٕ، عربی خطبس خطبہٕ نہ۔ نبی کریم صلی اللہ علیہ وسلم ییٚمہِ ساتن تِم جمعہ دۄہ خطبہٕ دِنہِ ٲسۍ یِوان، ڈائریکٹ ٲسۍ کھسان ممبرس پٮ۪ٹھ اور امہِ پتہٕ ٲس مؤذن اذان دِوان۔ یِہوٚے طریٖقہٕ اوس ابو بکر رضی اللہ تعالیٰ عنہ سُنٛد۔ یِہوٚے طریٖقہٕ اوس عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ خلافتس اندر۔ عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ خلافتس اندر مسلمانن ہُنٛد تعداد بڑیو، مسلمانن ہٕنٛز کثرت بڑے، مسلمان لٔگۍ تجارتس کُن زیادٕ، اور عثمان غنیَن دیُت پننِس حکوٗمتس اندر، خلافتس اندر حُکُم، اے مسلمانو، بازرس اندر دِیِو اذان، بازرس منٛز دِیِو اذان۔ سۄ ٲس یِوان جمعہ برونٛٹھ دِنہٕ۔ لُکن اوس تران فِکرِ، جمعہُک ٹایم ووت، گرِ آسہٕ نہٕ کینٛہہ، میٖقات ٲسۍ نہٕ کینٛہہ، سورُے ٲسۍ وٕچھان آفتابس پٮ۪ٹھ، ژھایہِ پٮ۪ٹھ ٹایم کوٚت ووت۔ اور امہِ مُطابق ٲسۍ مُسلمان نماز پران، جمع گژھان۔ مایِک ٲس نہٕ کینٛہہ، آواز بوزِہن دوٗر دراز پٮ۪ٹھ، بازرس منٛز ٲس یِوان اذان دِنہٕ، سٲری ٲسۍ أتھی ترک کران پنُن کارٕبار، سٲری ٲسۍ شیٖٹ تراوان، کھٔزرن، باقٕے چیٖزن، یِوان ٲسۍ مسجد کُن۔ عثمان غنی رضی اللہ تعالیٰ عنہ، تِم ٲسۍ انان تشریف، تِم ٲسۍ اژان مسجد منٛز، تِم ٲسۍ کھسان ممبرس پٮ۪ٹھ اور مؤذن اوس وۄتھان، یہِ اوس اذان دِوان۔ یۄس دوٚیِم اذان مسجد منٛز ٲس گژھان، گۄڈٕنِچ اذان ٲس گژھان نیٚبرٕ کنہِ۔ أسۍ چھِ ونان، از تہِ ہٮ۪کو أسۍ سنتس پٮ۪ٹھ، أمۍ سٕنٛدِس، عثمان سٕنٛدِس اتھ پٮ۪ٹھ عمل کٔرِتھ، مگر طریٖقہٕ چھُ تھاوُن یہِ، طریٖقہٕ چھُ تیٚلہِ تھاوُن یہِ، 12 بجہِ دِمو اذان، مُسلمان یِن، 12:15 وتہِ خطیب خطبہٕ ہیٚرِ پٮ۪ٹھ، تیٚلہِ گژھِ تَمے ساتہٕ اذان، تیٚلہِ گژھِ دوٚیِم اذان تَمے ساتہٕ، یِتھ پٲٹھۍ سعودی عربس منٛز چھِ، یِتھ پٲٹھۍ خانہ کعبس منٛز گژھان، یِتھ پٲٹھۍ مسجد نبوی منٛز گژھان۔ گۄڈٕ چھِ گژھان 11:30 اذان یا 11:45 اذان، اور یِوان چھِ لوٗکھ، جمع چھِ گژھان۔ اَمہِ پتہٕ چھُ خطیب یِوان، امام صٲب یِوان، ممبرس پٮ۪ٹھ کھسان، سلام کران، بیٚہوان پتھر، مؤذن چھُ وۄتھان تہٕ لاگان اذان دِنۍ۔ یِہوٚے چھُ طریٖقہٕ یُس ییٚتہِ طریٖقہٕ چھُ اپناونہٕ یِوان، اور یہِ چھُنہٕ سُہ طریٖقہٕ کینٛہہ یُس عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد اصل طریٖقہٕ چھُ۔ اصل طریٖقہٕ چھُ۔ اگر اصل طریٖقس پٮ۪ٹھ أسۍ عمل کرو، تیٚلہِ چھِ لُکھ جمع کرنہٕ خٲطرٕ گۄڈٕ اذان دِنۍ، خطیب یِیہِ، چاہے کٲشِر پٲٹھۍ، چاہے اردو پٲٹھۍ، چاہے پنجٲبی پٲٹھۍ، یۄس زبان آسہِ سۄ زبان، یُس یہِ لوٗکن ونان آسہِ قرآن حدیث، اتھ چھِ ونان خطبہ۔ یہِ نصیحت، یِہوٚے ٲس آسان نبی صلی اللہ علیہ وسلم سٕنٛز۔ اور اس لیے میانیو مسلمان بھائیو، گۄڈٕ چھُ آمُت نمازِ ہُنٛد ذکر، ادٕ چھُ آمُت قربٲنی ہُنٛد ذکر۔ اس لیے کہ أسۍ گژھو نہٕ صرف جمعہ نمٲزۍ بنٕنۍ کینٛہہ، رمضان نمٲزۍ آسٕنۍ کینٛہہ، بلکہ ان صلاتی، میٲنۍ نماز، اتھ منٛز گژھِ آسٕنۍ فرض نماز، اتھ منٛز گژھن آسٕنۍ سنت نماز، اتھ منٛز گژھن آسٕنۍ نفل نماز، اتھ منٛز گژھن آسٕنۍ باقٕے یِم تہِ نماز چھِ یِوان، تِم سارے گژھن مسلمانس جمع آسنہِ۔ کیازِ قیامتٕکۍ دۄہ ییٚلہِ أکِس مسلمانس حساب لگہِ، گۄڈٕنیتھ یِمو عباداتو منٛز سُہ لگہِ نماز۔ نبی صلی اللہ علیہ وسلمو فرمو، یُس پاس گوٚو اتہِ، یُس کامیاب گوٚو اتہِ، یُس پاس گوٚو نمازن اندر، أمۍ سُنٛد معاملہٕ آسہِ بٕتھِ سہل، أمۍ سُنٛد معاملہٕ آسہِ بٕتھِ آسان، یہِ گژھِ باقٕے چیٖزن اندر تہِ کامیاب۔ مگر یُس زن گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ پتھر پیوٚو، ییٚمِس زن گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ ناکٲمی میلے، یہِ گژھِ بٕتھِ تہِ ناکام۔ وۄنۍ کرو أسۍ پننِس پانس محاسبہ، پننِس پانس کرو أسۍ احتساب۔ اگر بہٕ کرٕ پننِس پانس حساب، پانا 10 وُہُر ییٚلہِ ژٕ گوکھ، 10 ؤری پٮ۪ٹھ از تام 37 وُہُر، 27 ؤری، 27 ؤرین چھتھا پانا پانٛژھ وقت نماز پٔرمٕژ؟ ییٚلہِ حساب لگہِ، اکہِ طرفہٕ 27 ؤرین ہٕنٛدۍ گۄناہ، بیٚیہِ طرفہٕ 27 ؤرین ہٕنٛدۍ یِم نماز، تِم کٔژ گژھن جمع؟ اتھ منٛز آسہِ نہٕ 20 ؤرین پٔرمٕژٕے۔ ہر کانٛہہ کرِ یہِ پننہِ پننہِ جایہِ۔ اصل خطبُک مقصد چھُ یِہوٚے، أکِس انسانس گژھِ پنُن ضمیٖر، پانس احتساب اور تبدیلی یِنٕچ کوٗشش چھِ کرٕنۍ۔ نبی کریم صلی اللہ علیہ وسلمو چھےٚ زانٛہہ نماز ترٲومٕژ؟ نبی کریم صلی اللہ علیہ وسلمو چھےٚ زانٛہہ قربٲنی ترٲومٕژ؟ ییٚتہِ تِمو نماز ہمیشہِ پٔر، تتہِ کٔر تِمو قربٲنی تہِ ہمیشہِ۔ اگرچہِ کُنہِ وِزِ اکھ مسلمان قربٲنی ترٛاوان تہِ چھُ، کران تہِ چھُنہٕ، أسۍ ہٮ۪کو نہٕ أمِس حُکُم دِتھ، اللہ تعالیٰ بچٲیِن یہِ بنیو کٲفِر، اللہ تعالیٰ بچٲیِن یہِ بنیو بوٚڑ گۄناہ گار۔ مگر نماز ترٛاونس پٮ۪ٹھ فرمو رسول اکرم، "من ترک صلاة متعمدا فقد کفر"، ییٚمۍ شخصن عمدن قصدن نماز ترٛٲو، تٔمۍ کوٚر کُفر۔ کُفرٕے ہوت نہٕ کینٛہہ، بلکہِ سلف ٲسۍ نہٕ تٔمِس مُسلمانٕے تصور کران۔ قربٲنی، امہِ برونٛٹھ نماز، امہِ برونٛٹھ نماز۔ مدینۃ المنورہ اندر یا مکۃ المکرمہ اندر ییٚلہِ نماز فرض گٔے معراجس پٮ۪ٹھ، کینٛہہ ؤری گُزٲرۍ تِمو تمہِ پتن مکس اندر، مگر اوٚپُن ٲسۍ نہٕ تِم اصل پٲٹھۍ ہٮ۪کان نماز پٔرِتھ۔ ییٚلہِ عمر فاروق رضی اللہ تعالیٰ عنہ اور حضرت حمزہ اوٚن اسلام، تمہِ پتن چھِ گۄڈنِکہِ لٹہِ خانہ کعبہ کِس صحنس منٛز نماز آمٕژ پرنہٕ کھُلے عام۔ اور ییٚلہِ یِوان اوس کانٛہہ دوٗر دراز علاقہٕ پٮ۪ٹھ اوٚت مہمان تجارت کرنہٕ خٲطرٕ، یِم ٲسۍ دپان، خبر یہِ چھا مُسلمان کِنہٕ یہِ چھُ کٲفِر، یہِ چھا مُسلمان کِنہٕ یہِ چھُ کٲفِر۔ صحابہ ٲسۍ پتہٕ پانہٕ ؤنۍ دپان، وُنۍ پرن نا اذان یا وُنۍ واتہِ نا نمازِ ہُنٛد موقعہٕ، چاہے مدینہ یا مکہ، وُنۍ واتہِ نا نمازِ ہُنٛد موقعہٕ، اگر یہِ مسجد آو، اگر یہِ نماز پرنہِ آو، تیٚلہِ چھُ مُسلمان۔ اگر نہٕ یہِ نمازِ آو، تیٚلہِ چھُنہٕ سانٮ۪ن نظرن تل یہِ مُسلمان۔ یہِ اوس ماحول۔ یِہے سکیل اگر أسۍ لاگو از پننٮ۪ن بستین، پننٮ۪ن بستین، اللہ تعالیٰ سُنٛد توفیق ییٚمِس یہِ آسہِ، اتھ پٮ۪ٹھ گژھِ شُکر رب العالمین سُنٛد کرُن۔ بہٕ آس راتھ مغرب پرنہِ مسجد امام شوکانی۔ بہٕ ژاس باتھ روٗم، نماز ٲس أنٛدرٕ کنہِ لٔجمٕژ۔ شخص آو دُکاندار بۄنہٕ کنہِ، یہِ ژاو باتھ روٗم، پِشاب کوٚرُن، واپس درٛاو، نماز ٲس أنٛدرٕ کنہِ چلان۔ اگر صحابہ یتھ زمانس منٛز یِن، پتہٕ پکن تِم یجبیرِ بازرٕ مٔنٛزۍ، پتہٕ آسہِ مغرب، پتہٕ آسہِ جمعہ، پتہٕ آسہِ فجر، پتہٕ آسہِ ظہر، پتہٕ آسہِ عشاء، اور چلان آسہِ، مگر لُکھ آسن بِہِتھ وانہٕ پینجن پٮ۪ٹھ، لُکھ آسن کارٕبار کران، یِہنٛدٮ۪ن نظرن تل کیٛاہ چھِ تیٚلہِ یِم؟ من ترک الصلاة متعمدا فقد کفر۔ ییٚمۍ شخصن عمدن قصدن نماز ترٲو، أمۍ کوٚر کفر۔ اہل حدیثن اوس مبارک، یِم ٲسۍ نہٕ نماز ترٛاوان، مگر وٕنکیٚنٕکۍ لڑکہٕ یِم پننِس پانس اہل حدیث ونان، تِم تہِ نہٕ واللہ پانٛژھ وقت نماز پران۔ واریاہ مُسلمانو، یہِ نہ چھُنہٕ کُنہِ طبقس نماز کینٛہہ، یہِ چھُ مُسلمانس پٮ۪ٹھ فرض۔ ہر بالغ، عاقل، مرد، عورت، یُس تہِ چھُ، ییٚلہِ یہِ تتھ عمرِ واتہِ، سۄ چھِ 10 ؤری عمر کٔرمٕژ بیان، أمِس پٮ۪ٹھ چھِ فرض نماز۔ یُس فورتھس ففتھس أسۍ بچہِ پران چھُ، کیٛاہ مول چھا ونان أمِس نماز پر؟ گۄڈٕ نَے سُہ مول پانہٕ پران تہٕ وۄنۍ کیٛاہ، سُہ کیٛاہ وَنہِ أمِس بچس؟ اہن حظ، اگر نماز سٲری پرن، فصل لربک وانحر، تیٚلہِ ما آسہِ سانٮ۪ن مسجدن ہُنٛد یہِ حال، یُس حال أسۍ وٕچھان چھِ؟ اگر بہٕ ییٚتہِ کِس امام صٲبس پرٛژھٕ، از کٔژ ٲسۍ فجرس؟ جمعہ عظیٖم تریٖن دۄہ، برٛٮ۪سوار عظیٖم تریٖن دۄہ، کیٛازِ برٛٮ۪سوارِ دۄہ چھُ نامۂ اعمال پیش یِوان کرنہٕ پروردگارس نِش۔ برٛٮ۪سوار، برٛٮ۪سوار۔ رسول اکرم صلی اللہ علیہ وسلمن آو فرماونہٕ، تُہۍ کیٛازِ برٛٮ۪سوار نفلی روزٕ تھاوان؟ فرماوان، برٛٮ۪سوارِ دۄہ چھُنہ یِوان نامۂ اعمال رۄبس ہاونہٕ، اللہ تعالیٰ چھُ تیٚلہِ تہِ زانان، مگر أمۍ سُنٛد یُس یہِ نامۂ اعمال چھُ مُژرٲیِتھ یِوان، فرشتہٕ چھِ نِوان، یہِ حظ گوٚو یہِ چٲنِس بندٕ سُنٛد ییٚمہِ ہفتُک رپورٹ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، پسند چھُ کران محمد رسول اللہ، پسند چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ میون نامۂ اعمال وٕچھِ اللہ تعالیٰ، بہٕ گوٚژھُس آسُن روزٕ کٮ۪ن حالتن منٛز۔ ییٚلہِ از آسہِ سون نامۂ اعمال وٕچھان پروردگار برٛٮ۪سوارِ دۄہ، شامن ییٚلہِ کھسان آسہِ میٲنِس بندٕ سٕنٛز نماز، نہ کُنہِ فجر، نہ کُنہِ ظہر، نہ عصر، نہ مغرب، نہ عشاء، کٕہٕنۍ نماز نہٕ أمۍ پٔرمٕژ۔ کوٗتاہ ناراض آسہِ اَسہِ اللہ تعالیٰ تَمہِ ساتہٕ گژھان، کوٗتاہ غضب آسہِ اللہ تعالیٰ ہَس تَمہِ ساتہٕ گژھان۔ کُس یہِ مہربان پروردگار سون، یُس اَسہِ رِزق دِوان، یُس اَسہِ تِم نعمژٕ دِوان، ییٚمۍ اَسہِ تیُتھ موسم دیُتمُت، ییٚمۍ اَسہِ تِژھ زٔمیٖن دِژمٕژ، ییٚمۍ اَسہِ تیُتھ علاقہٕ دیُتمُت، پھیاں پھیاں چھِ کران از باقٕے مُلک۔ تۄہہِ آسِوٕ بوٗزمُت، 40 تقریباً اوترٕ أکسٕے سکوٗلس اندر طالبہِ علم یِم زن گرمہٕ سۭتۍ بے ہوش سپدے۔ یِم نعمژٕ چھنہٕ اللہ تعالیٰ سٕنٛز اَسہِ یادٕے۔ اور تِم یِم ڈٮ۪کہٕ ترٛاوان پتھر، مُسلے چھُ ڈٮ۪کُک دزان۔ یِم اتھٕ ترٛاوان پتھر، اتھنٕے چھُ یُس یہِ مُسلہٕ چھُ، یہِ چھُ دزان۔ مگر اَسہِ کۭژاہ سہوٗلیت، موسم تہِ بہتریٖن، ٹھنڈ موسم، امہِ باوجوٗد تہِ یِمن نعمژن نہٕ قدر۔ یِمن نعمژن نہٕ قدر کینٛہہ۔ میانیو جوانو، مسجد کٔرِہُکھ آباد، واللہ گرٕ کَرِوٕ اللہ تعالیٰ آباد، تُہنٛز جوٲنی کرِ اللہ تعالیٰ آباد۔ اللہ تعالیٰ دیٖوٕ تِم چیٖز، تِم نعمژٕ وہمہٕ گُمانس اندرٕے آسہِ۔ کیازِ رۄبن چھُ اسہِ وعدٕ دیُتمُت، یہِ فرموو رسول اکرم، "احفظ اللہ یحفظک"۔ اللہ تعالیٰ سٕنٛدٮ۪ن احکامن ہٕنٛز کٔرِو حفاظت، رۄب کَرِوٕ تۄہہِ حفاظت۔ ییٚلہِ نہٕ اَسہِ رۄبہٕ سٕنٛدٮ۪ن احکامن ہٕنٛز حفاظت کٔر، جانن چھا حفاظت تَمہِ طریٖقہٕ؟ مالس چھا تَمہِ طریٖقہٕ حفاظت؟ پریشانی حالٕے دُکاندار، پریشانی حالٕے تجارت یافتہٕ، پریشانی حالٕے از گرٕ وٲلۍ۔ سُہ کُس گرٕ چھُ؟ اللہ تعالیٰ کٔرِن رحم۔ کم کم حالات چھِ از گرن اندر یِمن سارنٕے ہُنٛد اگر أسۍ حل ژھانڈو، سُہ چھُ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ واللہ، ییٚلہِ أسۍ رۄبس برونٛٹھ کنہِ یِمو، رۄبہٕ سٕنٛدِس گرس اندر سجدٕ ترٛاوو پتھر، امہِ پتہٕ دپو، اے عرشہِ والہِ آگ، ہتہٕ حظ، أسۍ کٔمِس گژھو ژےٚ ورٲے؟ دُشمنے چھُ وٕنکیٚس، میٖٹِنٛگن ہٕنٛز میٖٹِنٛگ چھِ چلان۔ یہِ کِتھ پٲٹھۍ کرہون بدنام؟ میٖٹِنٛگن ہٕنٛز میٖٹِنٛگ چھِ چلان۔ یِم یہِ ترقی کرن، یِم کِتھ پٲٹھۍ والہوکھ زٔمیٖنس پٮ۪ٹھ؟ میٖٹِنٛگن ہٕنٛز میٖٹِنٛگ چھِ چلان۔ أسۍ کِتھ پٲٹھۍ کرو ییٚمِس نۄقصان؟ آز چھُ یہِ سارنٕے ہِنٛدِس مُقابلس منٛز چھُ اَسہِ کٲفی، حسبنا اللہ ونعم الوکیل۔ یِتھ پٲٹھۍ ڈٔٹِتھ روٗد ابراہیم علیہ الصلوۃ والسلام اکیلا، تمام قومس نارس منٛز تہِ ترٲیِتھ ووٚنُن، حسبنا اللہ، کٲفی تہٕ شٲفی چھُ میون، میانہِ خٲطرٕ معاون مددگار سُہ چھُم پروردگار۔ ییٚلہِ اُمید ٲس، ییٚلہِ توکل اوسُس، ییٚلہِ بھروسہٕ اوسُس، اللہ تعالیٰ ہن کیٛاہ دیُتُس واپس؟ دوٚپنس، اے ابراہیم علیہ الصلوۃ والسلام، کامیاب حظ گوکھ، مگر چون ناو تھاو ہمیشہ زندٕ۔ کانٛہہ تہِ نماز أسۍ پران، أسۍ پران اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز ذِکر۔ آز أسۍ طواف کران، آز أسۍ صفا مروہ کران، حٲج صٲب تیٲری کران جمراتس کنہِ لگاونہِ، حٲج صٲب عرفاتس منٛز۔ یہِ سورُے کٔمۍ سُنٛد چھُ؟ یہِ سورُے طریٖقہٕ چھُ حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ چھُنہٕ ہنٛگہٕ منٛگ۔ وترکنا علیہ فی الآخرین۔ اللہ تعالیٰ ہن فرمووُس، قیامت یوٚتام بپا گژھِ، توٚتتھ تام تھاوے بہٕ اے ابراہیم سُنت زندٕ۔ مگر کر، کیٛازِ؟ ییٚلہِ تہِ آزموو، کامیاب گوٚو۔ تِمو کٔر نہٕ نافرمٲنی رب العالمین سٕنٛز زٕہٕنۍ تہِ۔ اس لیے میانیو مسلمان بھائیو، میانیو ٹاٹھیو، بحیثیت اکھ بوے چھُس بہٕ پننٮ۪ن کینٛژن جوانن گُزٲرِش کران، زِٹھٮ۪ن چھُس بحیثیت اولاد گُزٲرِش کران، یِنہٕ اللہ تعالیٰ سٕنٛدۍ احکام پامال کٔرِو۔ نماز پٔرِو پانٛژھ، رۄبس منٛگِو، اور یوٚتتھ تام نہٕ أسۍ مسجد آباد کرو، تیٖتِس کالس چھُو نہٕ مُمکِن اَسہِ ہیٚکہِ اللہ تعالیٰ مدد کٔرِتھ۔ رۄب کرِ اَسہِ ضروٗر مدد، ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ عمل کرو۔ توحیٖد گوٚو ٲستھٕے، دوٚیِم یُس زن اسلامُک رُکُن چھُ، سُہ چھُ نماز۔ مےٚ ووٚن تۄہہِ ییٚمہِ مسجد ہُنٛد، یہِ پرٛژھو أسۍ یتھ غفاری مسجد امام صٲبس تہِ، یہِ پرٛژھو أسۍ زُرپارِ مسجد امام صٲبس تہِ، یہِ پرٛژھو أسۍ کہِ ییٚتٮ۪تھ چھِ بیٛاکھ مسجد أمِس امام صٲبس تہِ۔ ہر کُنہِ مسجد ہُنٛد حال چھُ یی، ترٛےٚ نفر، ژور نفر، مٲنۍ تو سُہ چھُ کامیاب نٮ۪مٲزۍ۔ سُہ نٮ۪مٲزۍ چھُ کامیاب نٮ۪مٲزۍ یُس آز فجر پرِ۔ یُس آز فجر پرِ مسجد منٛز، زٲنۍ تو یہِ چھُ کامیاب نٮ۪مٲزۍ۔ کیٛازِ ساروی کھۄتہٕ لۄکچہِ رٲژ چھِ آز، اور ساروی کھۄتہٕ یُس کم ٹایم یعنی نٮ۪ماز چھُ، سُہ چھُ آز یتھ موسمس اندر کُجا 6:30، کُجا 4 بجے۔ 2.5 گھنٹہٕ چھِ کم از کم فرق۔ کُجا 9:30 آز کھۄفتن، کُجا 7:30۔ اَپٲرۍ تہِ کۭژاہ فرق؟ 2 گھنٹہٕ اَپٲرۍ تہِ فرق، گوٚو 2 تہٕ یَپٲرۍ 2.5۔ یِم چھِ 4.5 گھنٹہٕ یِوان رٲژ منٛز کم۔ ییٚلہِ 4.5 گھنٹہٕ نِندٕر ترٛایہِ اکھ مُسلمان، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ یِمٕے گٔے تِم، الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق الله یا في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ یِمٕے گٔے تِم، یِہِنٛدۍ اوصاف اللہ تعالیٰ ہن قرآن حکیمس اندر بیان کٔرمٕتۍ۔ دپان تِم چھِنہٕ ژھانڈان، آز شۄنٛگُس بہٕ 11:30 تہٕ بہٕ ہٮ۪کہٕ نہٕ ؤتھِتھٕے۔ یُس نماز گُزار آسہِ نا، واللہ اگر تٔمِس یہِ رُکاوٹ، اگر سُہ اوٚڑُے مِنٹ تہِ کرِ، اوٚڑُے گھنٹہٕ تہِ کرِ، یُس واقعی أمِس فکرِ آخرت آسہِ، سُہ ہا وۄتھِ سحرن برابر، سُہ وۄتھِ پننِس ٹایمس پٮ۪ٹھ، پرِ برابر نماز، پننِس ٹایمس پٮ۪ٹھ پرِ برابر نماز۔ تٔمِس نا کرِ نِندرٕ غلبہٕ، کیازِ أمِس چھَنہ فکر، اگر نہٕ بہٕ وۄتھٕ، پگاہ کیٛاہ کرٕ قبرِ منٛز؟ اگر نہٕ بہٕ وۄتھٕ، رۄبس کیٛاہ دِمہٕ بہٕ جواب؟ اگر نہٕ بہٕ وۄتھٕ، دۄہس منٛز زمان موت، بہٕ کیٛاہ دِمہٕ رۄبس جواب؟ یہِ حظ یہِ آز یُس زن جمعہ چھُ آز، اگر نہٕ اَسہِ جمعہ دۄہ آز نماز فجر پٔر، وۄنۍ پوٚر کینٛژو جمعہ، دۄہس پرن نہٕ وۄنۍ کٕہٕنۍ وقت، شامن گُزریو کانٛہہ، موٗد کانٛہہ، کیٛاہ جواب دِیہِ قبرِ منٛز اللہ تعالیٰ ہس؟ تَلہٕ حظ پانے وَن۔ اگر یہِ ٲخری دۄہ آسہِ سون، ٲخری راتھ آسہِ سٲنۍ، أسۍ چھا تتھ لایق کہِ أسۍ کیٛاہ دِمو بُتھ اللہ تعالیٰ ہس برونٛٹھ کنہِ؟ چھا اَسہِ تِژھ عملہٕ؟ پگاہ نیرو نا، مٲنٛز تہِ لاگو قۄربان چاروٲیِس، سۄرمہٕ تہِ لاگوس اور دُنیاہس ہاوہون۔ وُنہِ آسہِ اننَے تہٕ فوٹو آسہِ کھوٚتمُت فیس بُکس۔ چھِنا کران؟ وُنہِ آسہِ اننَے، دٔچھُن پوٗر آسہِ سورُے پتہٕ پتہٕ درٛامُت فلٲنۍ اوٚن اوٗنٹ۔ وُنہِ آسہِ اننَے اور تٔمِس آسٮ۪کھ تِم تِم چیٖز کٔرمٕتۍ، اللہ تعالیٰ کٔرِن رحم۔ اور یہِ کُس قۄربٲنی چھِ بیٚیہِ؟ بوٗلۍ چھِ قۄربان چاروٲیِس لگان۔ یہِ چھُ أمِس آسان یہِ حرامُک مال، تھپن ہُنٛد مال، اور یہِ چھُ یِمنٕے وتن لگان۔ قۄربان چاروٲیی 30,000، 50,000، 70,000، اگر بڑِ کھۄتہٕ بوٚڑ کرو، 5 لچھن کۄس قۄربٲنی چھِ؟ 10 لچھن کۄس قۄربٲنی چھِ؟ یعنی کٹھ چھُ آسان، توتہِ چھُ شُکُر رۄبس کُن، ییٚتہِ چھُنہٕ تہِ کینٛہہ۔ ہمساے مُلکس منٛز چھُ صرف یی۔ شراب چھُ دِوان چاروایَن، کاجوٗ چھُ دِوان چاروایَن، بادام چھُ دِوان چاروایَن۔ تِہُنٛد کھٮ۪ن کیٛاہ اوس؟ گاسہٕ، درٛمُن، برسِم، کھسیٖل۔ مگر یُس اِنسانن ہُنٛد کھٮ۪ن اوس، اِنسانن درٛامژٕ لڑکاے تِمن نہٕ کھٮ۪نہٕ خٲطرٕ، یہِ چھُ دِوان دۄہس کاجوٗ کِلوٗ أکِس جانورس۔ مقصد کیٛاہ چھُس آسان؟ پگاہ نِمن منڈی، منڈی منٛز لگہِ بوٗلۍ، ماز نٮ۪رکہٕ اگر یہِ لچھ رۄپیہِ لگہِ، مگر یپٲرۍ چھُ کرکٹ کھلٲڑۍ یِوان، تٔمِس ما چھُ، تٔمِس چھُ مین آف the match آسان نیوٗمُت، تٔمِس کتیُک پونٛسہٕ آو؟ تٔمۍ تُل تہٕ دوٚپُن، میٲنۍ گٔے 10 لچھ۔ بیٛاکھ کرکٹ کھلٲڑۍ آو، تٔمۍ دوٚپ، میٲنۍ گٔے 20 لچھ۔ بیٛاکھ بیٚیہِ کانٛہہ آو، بیٚیہِ فیٖلڈُک، ییٚمِس زن پیٚٹھی چھُ آمُت، سُہ دپان، میٲنۍ گٔے 30 لچھ۔ غریٖب ہے ہا 20,000، تٔمۍ سٕنٛدِ خٲطرٕ بنوو وبالہِ جان۔ غریٖب ہے ہا 30,000، دپان، ییٚلہِ فلٲنۍ کھلٲڑۍ ییٖتِس اوٚن، بہٕ کیٛاہ کرٕ؟ اور أمِس چھِ شرم گژھان، تِم دَپن، ہمے 30 لچھن اوٚن، ژےٚ درٛایی نہ 30,000 تہِ، وۄنۍ چھُ بہتر بہٕ کرٕ نہٕ یِمن 30,000 ہُنٛد تہِ۔ صرف ہاو باو، صرف دِکھاو۔ ابو ایوب انصاریَن کوٚر تَمہِ دۄہ بیان، کاش کہِ لُکھ سُہ طریٖقہٕ اپنایہِ ہن، یُس طریٖقہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس زمانس اندر اوس۔ دپان، اکھ ژھاوُل اوس یِوان اکہِ گرٕ کہِ طرفہٕ کرنہٕ۔ مسلمانو، یہِ نا پریشان کَرِوٕ کانٛہہ، یہِ نا پریشان کَرِوٕ کانٛہہ۔ لا علم اور یِم زن اُمتس مشقتس اندر چھِ تراوان، یِم لوٗکن تکلیفس اندر چھِ تراوان۔ دیٖن ہا چھُ آسان، دیٖنس اندر ہسا چھِ واریاہ گُنجٲیش، آسٲنی بیان کٔرمٕژ اسلامن۔ نبی علیہ الصلوۃ والسلامو تِمو فرمو، 100 نفر ٲسۍتن، یعنی اکہِ اہل و عیالس منٛز ٲسۍتن 10 نفر تہِ، 20 نفر تہِ، یِہنٛدِ طرفہٕ چھِ اکھ قربٲنی کٲفی۔ یِہنٛدِ طرفہٕ چھِ اکھ قربٲنی کٲفی۔ کٹس اندر چھِ اکھ انسان، یُس خاندار چھُ آسان، یُس اکھ چوٗلہٕ چھُ آسان، أمِس پتہٕ پتہٕ ییٖتیٛاہ بٲژ چھِ آسان، تِمن سارنٕے طرفہٕ چھِ آسان یہِ قربٲنی۔ نوٚوُے ٹرٛنٛڈ، نوٚوُے طریٖقہ۔ پرُس کٔری مےٚ زٕ کٹھ مٲلِس ماجہِ ہٕنٛدۍ ناو۔ زِندٕ نہٕ کُنے، گۄڈٕ مۄردٕ۔ ژٕ کر گۄڈٕ پنٕنۍ فِکر۔ اتہِ تہِ آمُت، "ان صلاتی و نسکی و محیای"۔ گۄڈٕ میٲنۍ زندگی، ادٕ میون مرُن۔ أمِس نہٕ پننہِ پانٕچ فِکرِ، یہِ کران ہُمن ہٕنٛز فِکر۔ دپان، مےٚ چھُے بوے گُزریومُت پرُس، بہٕ کرے یُہُس تٔمۍ سٕنٛدِ۔ ہتا گۄڈٕ کر ژٕ پننہِ پانٕچ فِکر۔ تٔمۍ سُنٛد نامہ اعمال چھُ بنٛد گوٚمُت، تٔمۍ سُنٛد دفتر چھُ بنٛد گوٚمُت۔ تِم اعمال، تِم چھِ واضح حدیثو سۭتۍ ثٲبت، کس کس عمل چھُ مرنہٕ پتہٕ أکِس انسانس واتان۔ یہِ چھُ الگ خطبہٕ۔ کس کس عمل، کُس کُس ثواب چھُ أکِس میتس مرنہٕ پتہٕ واتان۔ لہذا ییٚمِس شخصس نہٕ یہِ آسہِ پتہٕے کہِ اما بہٕ زن موٗدُس کہِ یہِ قربٲنی یۄس بہٕ کرٕ، یہِ زن بنیو میانہِ نجاتُک باعث، بہٕ کیازِ تھاوٕ گۄڈٕ فِکر ہُہٕنٛز؟ باقٕے چیٖز تہِ چھِ۔ بہٕ ہٮ۪کہٕ پننِس بٲے سٕنٛدِ بدلہٕ، مٲلِس ماجہِ ہٕنٛدِ بدلہٕ تِم چیٖز کٔرِتھ یِم تِمن ثواب واتناین، یُس صدقہ جاریہس منٛز روزِ تِہنٛدِ خٲطرٕ۔ تِم چھِ الگ اعمال بیان کٔرمٕتۍ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ ہاں، اور بیٛاکھ مسلہٕ، یُہُس چھی مےٚ بچہِ زٕ، گۄڈٕ کرٕ بہٕ یِمو دۄیو طرفہٕ زٕ کٹھ، بیٚیہِ ؤری کرٕ یِمو دۄیو طرفہٕ۔ اڑٮ۪ن گرن منٛز چھِ ستھ ستھ آسان، اڑٮ۪ن گرن چھِ ستھ ستھ آسان۔ نہ، اکھ گرٕ، اکھ قربٲنی کٲفی۔ وۄنۍ چھُ کانٛہہ دپان، ہے، مےٚ چھُ رشتہٕ بوٚڑ پہم، بہٕ بٲگراوہا زیادَے پہم، أنِن زٕ۔ مگر ہُمہِ نیت نہٕ، یہِ گٔے ہُمۍ سٕنٛدِ طرفہٕ، یہِ گٔے أمۍ سٕنٛدِ طرفہٕ۔ نہ، قربٲنی چھِ اکھ أکِس شخصس خٲطرٕ، قربٲنی چھِ اکھ أکِس شخصس خٲطرٕ۔ ہاں، بوٚڑ جانور آسہِ، گاو آسہِ، ہکھُر آسہِ، أمِس منٛز گژھن ستھ افراد جمع، اور یِم ستھ افراد آسن ستن گرن ہٕنٛدۍ خاندار، یِم ستھ گرٕ کرن اکھ بوٚڑ جانور، تِمن ستوٕنی وسہِ نکھٕ۔ ابو ایوب انصاری کرن بیان، أسۍ ٲسۍ اکھ قربٲنی اکہِ گرٕ کہِ طرفہٕ، وۄنۍ چھِو تُہۍ از حال وٕچھان۔ وۄنۍ چھُو تۄہہِ از حال، یعنی یہِ اوس خیر القرونُک زمان، سُہ زمان یتھ نبی صلی اللہ علیہ وسلم فرمو، خیر القرون قرنی ثم الذین، ساروی کھۄتہٕ بہتر زمان یہِ زمان۔ یہِ اوس سُے زمان، صحابن ہُنٛد زمان۔ ییٚلہِ وۄنۍ ابو ایوب انصاری از یی، پتہٕ وٕچھِ ہا تِم اوٗنٹ، پتہٕ وٕچھِ ہا یِمٕے شراب، کاجوٗ، کشمش تہٕ باقٕے چیٖز یِمن جانورن دِنہٕ چھِ یِوان، یِم جانور پتہٕ منڈی منٛز نُمٲیش۔ اور تِم دَپن، یہِ چھا قۄربٲنی؟ یہِ چھا قۄربٲنی؟ نہ، نہ، یہِ چھَنہٕ قۄربٲنی۔ اصل مقصد چھُ قۄربٲنی ہُنٛد۔ رب العالمین چھُ تُہنٛدٮ۪ن دِلن وٕچھان۔ لن ینال اللہ لحومها ولا دماؤها ولكن ینالہ التقوی منکم۔ 10 لچھن ہُنٛد رۄب وٕچھِ نہٕ اتھ۔ کاجوٗ وول، چاروٲے ذبح کرُن، اتھ وٕچھِ نہٕ اللہ تعالیٰ، بلکہ اللہ تعالیٰ وٕچھِ تُہنٛدِس دِلس، تُہنٛدِس تقواہس، تُہنٛدِس خوفس، تُہنٛزِ پرہیزگٲری۔ کمہِ خٲطرٕ چھِو تُہۍ یہِ قۄربٲنی کران؟ رۄبس نِش چھُ سُہ مُراد، رۄبس نِش چھُنہٕ آسان ہُہ مُراد کینٛہہ۔ انشاء اللہ تعالیٰ آیندٕ جمعہس اندر کرو بیان یِم زن شرائط چھِ قۄربٲنی خٲطرٕ۔ یُس مُسلمان انہِ، وٕچھِتھ أنۍزیو جانور صاف و شفاف، اصل پٲٹھۍ، نُقصہٕ ورٲے، بہتر۔ ییٚتہِ خرچاوو، تتہِ خرچاوو رۄبہٕ سٕنٛدِ وتہِ منٛز، کیازِ لن تنالوا البر حتى تنفقوا مما تحبون۔ ہرگز ہیٚکِو نہٕ تُہۍ کامیاب گٔژھِتھ یوٚتتھ تام نہٕ تُہۍ پنُن محبوب مال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کٔرِو۔ اور اسہِ چھُ محبوب وٕنکیٚس، اگر رۄپیہِ 10 چھِ محبوب، یِمن 10 رۄپین، 1000 رۄپیس، 10,000 رۄپین کۭتِس یِیہِ؟ اصل چاروٲے انو، اصل کٹھ انو، اصل ژھاوُل انو، اصل جانور اَنو یُس نُقصہٕ ورٲے۔ یِن پگہٕے پٮ۪ٹھٕے فون، ہتہٕ حض أمِس چھُ کنس یِتھ پٲٹھۍ، ہتہٕ حض أمِس چھُ ہٮ۪نٛگس یِتھ پٲٹھۍ، ہتہٕ حض أمِس چھُ لٔٹِس یِتھ پٲٹھۍ۔ ژٕ کیٛازِ اَنکھ؟ وٕنہِ چھِ 10-15 دۄہ چھِ وٕنہِ۔ أسۍ کیٛازِ اَنو نہٕ پرٛٮ۪تھ کُنہِ عٲبہٕ نِش پاک؟ کیٛازِ رۄبس چھُ سُے منظوٗر یُس بے عٲب جانور آسہِ۔ لہذا یُس یہِ بے عٲب جانور چھُ، اللہ تعالیٰ چھُ ژھانڈان اکھ بندٕ گژھِ مےٚ نِش سُہ یُن، ییٚمِس نہٕ عقیٖدس اندر تہِ نُقص آسہِ، ییٚمِس نہٕ عقیٖدٕ خراب آسہِ، مےٚ نِش گژھِ سُہ بندٕ یُن یُس زن ہر لحاظ صحیح آسہِ، ٹھیٖک آسہِ۔ ییٚتہِ جانورُک حُکُم چھُ صحیح، تتہِ گژھِ بندٕ تہِ پانہٕ صحیح آسُن۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.